نو فیاضو، کیٛاہ گوٚوُے؟ کِہیٖنۍ نَے۔ نو دَبہٕ سۭتۍ بہٕ پھاٹناوَے سیٖنَے۔ نو ٹاسہٕ سۭتۍ بہٕ واتناوَتھ چیٖنَے۔ فیاضو، آزو کَرَتھ قتل۔ آزو یَنہٕ پٮ۪ٹھ چھَکھ ژٕ نَتہٕ بہٕ۔ السلام علیکم۔ وعلیکم السلام۔ فیاض، where is my money? Money in the bank. ہتو فیاضا، ژےٚ کِتھ کٔنۍ کھیٚیَکھ مےٚ یِم 7 لَچھ رۄپیہِ؟ ژےٚ آوُے نا بوزنَے، غریٖب اِنسانَس کوٚر ژےٚ گٲلۍ۔ نو کر؟ نو اوترٕ، نو رٮ۪تھ۔ ہتو بہٕ پھاٹاو یِم ٹیٚنٛڈ، بہٕ پھاٹاو یِم ٹیٚنٛڈ۔ یِم 2 دۄہ کٔری مےٚ واریاہ، یِم 2 دۄہ کٔری مےٚ واریاہ۔ بہٕ ہا آس تَوَے تُہُنٛدُے۔ یِم 2 دۄہ کٔرۍ مےٚ واریاہ، مےٚ دِ پونٛسہٕ نقد، نقد تھوٚکھ مٔتھِتھ۔ مےٚ دِ پونٛسہٕ۔ نقد نہ چھُے۔ نہ، مےٚ چھِ پونٛسہٕ ضوٚرَتھ۔ نہ، دِمَے۔ مےٚ چھُ نوکری لاگُن، مےٚ چھُ نوکری، سٲنِس خاندانَس چھُ مےٚ نوکری۔ اَہَن، سیوٚد۔ مےٚ نقد پونٛسہٕ، ییٚتہِ گژھِ نہٕ، نَتہٕ ییٚتہِ گامہٕ منٛز ییٚتہِ نیرِ کرٛٮ۪کھ، دَپن أمۍ کوٚر قتل، بہٕ مارَن، بہٕ مارَتھ۔ نو، ژٕ چھُکھ چانٛگُر وایان ہنٛگہٕ تہٕ منٛگہٕ، گۄڈٕ بوز۔ کیٛاہ؟ گۄڈٕ حظ اوسُس بہٕ فیاض سر۔ وۄنۍ چھُس بہٕ فیاض کھوٚر، بہٕ لاگہٕ تَتھ نوکری۔ سر آنکھوں پہ اوسُکھ ژٕ مےٚ گۄڈٕنٮ۪تھ۔ ژےٚ وولُتھ پَنٕنۍ عزت پانَے، 2 دۄہ کٔرۍ کٔرۍ، 2 دۄہ کٔرۍ کٔرۍ۔ او ڈیش ڈیش، یہِ ترٛاو گِریبان یَلہٕ، بہٕ دِمَے پَنٕنۍ پونٛسہٕ۔ بہٕ چھُس دَپان، بہٕ ژَٹَے وٕنۍ گِریبان، پَتہٕ بَرَے بہٕ یہِ تِژھِ جایہِ، یہِ گژھی نہٕ نیرنُے۔ نیرٕ دَپان مےٚ، پونٛسہٕ گژھی مےٚ صُبحن آسٕنۍ تیار، صُبحن۔ فیاضو، یہِ گوٚو ڈایریکٹ ژےٚ سۭتۍ گٲلۍ آز۔ تو ژٕ تہِ کَتہِ زانہِ ہن فیاض، ژےٚ ہٮ۪مَے بہٕ سُہ ژوٚپ، ژےٚ گژھی روزُن یاد۔ ہتا ژوٗرٕ کیٛاہ چھےٚ ہیٚچھمٕژ؟ یہِ چھُنہٕ بیٚیہِ سٕنٛدِ گرُک، بیٚیہِ سٕنٛدِس گرس دِیِو نہٕ آر۔ ہتا مےٚ کٔرۍ کفارس پانس۔ ہے، تِم یہِ زٔمیٖن رَژھ کۭتیاہ کۭتیاہ، 7 لَچھ رۄپیہِ کھیٚتھ چھِ مےٚ۔ بس۔ السلام علیکم۔ آے، کیٛاہ با بیٚہن دِ۔ جاوید احمد، تُہۍ چھِو حظ ٹھیٖک؟ اَوا، اَصٕل پٲٹھۍ چھِو حظ؟ شُکُر خۄدایَس کُن۔ تٔمِس نہ حظ بَنے نہٕ نوکری۔ اَہَن حظ، اَوا، شُکُر۔ ترٛٹھ چھے ژےٚ تہِ، اگر ژےٚ مےٚ گۄڈَے وَنیٛاوُتھ، اَسہِ چھِ 6 ترٛکھ زٔمیٖن، تِمو چھُنہ معلوٗم کوٚرمُت یورٕ۔ دوٚپُن چھِکھ، یِمَن چھِ 6 ترٛکھ زٔمیٖن، اَسہِ چھُ لٔڑکہٕ پَسنٛد۔ زٔمیٖن حظ چھِ اَسہِ وارٕ کارٕ واریاہ، شُکُر خۄدایَس۔ نہ چھُ کھٮ۪ن چیٖز، نہ چھُ کینٛہہ۔ ژٕ وَن تہٕ مےٚ جاوید احمد اَکھ کَتھ گۄڈٕ، مےٚ کیٛازِ زیادٕ ژوٚک پَسنٛد؟ تِکیٛازِ ژےٚ أنی اللہ تعالیٰ نَیہِ رٮ۪تہِ نٔو شوٗب۔ پَتہٕ ؤژھ یا ترٛٹھ، کیٛازِ ژوٚک چھی پَسنٛد؟ نہ، مےٚ وَن ژٕ وۄنۍ آیَکھ کَمہِ موٗجوٗب؟ بہٕ آیَس یِہوٚے رِشتہٕ اوسُے نہ کَرُن أمِس لٔڑکَس۔ کوٗر چھے دَچھِ پھوٚل ہِش۔ اَہَن، کوٗر ہے آسہِ دَچھِ پھوٚل ہِش۔ تِمو چھُ کوٚرمُت معلوٗم، دوٚپُکھ، أمِس چھِ زٔمیٖنَس 6 ترٛکھ، أسۍ کَرو یِہِنٛدی خانٛدر۔ نہ، ییٚتہِ کیٛاہ دفناوُن چھُ مَتُن، اوترٕ تانَے آیَکھ نہٕ برابٔدی، یوٚتانۍ نہٕ نوکری ٲس۔ بیٚکلا أمِس نہ بَنی نہٕ کُنہِ وٕنکٮ۪ن، یِم چھِ نوکری یوت اورٕ ژھانٛڈان۔ وٕنکٮ۪ن، وٕنکٮ۪ن ژاوٕے دارِ۔ نہ، یہِ کُن کَتھ چھَکھ؟ لِپ کِس کَرِ کھا؟ مےٚ ووٚن گَرٕ کیُتھ چھُ؟ تو شریٖفٕے چھا گَرٕ؟ گَرٕ چھُے ہاوُن تہٕ باوُن لایق، چٲنی درٛے ووٚن مےٚ پوٚز، اگرے بیٚہہِ تہٕ بیٚہہِ۔ شریٖفٕے چھا گَرِ، چھا شریٖف؟ بہٕ چھُس دَپان، تِمَن چھِ شرافت بٕتھِ کِنۍ یِوان ؤسۍ ؤسۍ۔ تیٚلہِ کَرو کٲم۔ ژٕ چھَکھ بِہتھٕے؟ اَہَن۔ بہٕ چھُس بِہتھٕے، وۄتھ یِمو نظرِ دِتھ، کیٛازِ یِمو دِتھ؟ دَپان، دیر کام میں نیکی کیسی، نیک کام میں دیر ہی کیسی۔ اَدٕ رۄپیہِ مےٚ تہِ ہرجہِ چھےٚ کہِ مےٚ دِتۍ رۄپیَس 500 پَنٕنۍ دۄہٕکۍ تہٕ بہٕ یِمَے۔ تہٕ ژےٚ دِمَے بہٕ لاسٹَس۔ اَدٕ یہِ کیٛازِ چھُ یہِ ہارٹ کیس ترٛوومُت نٲلۍ؟ تَلہٕ ترٛٹھ چھےٚ، یہِ حظ چھِ مےٚ پاوُچ۔ مےٚ دوٚپ بَتہٕ ما چھَکھ تُلان سۭتۍ؟ پَکھ لَگَے، پَکھ تیٚلہِ۔ وَلہٕ لَگہِ، وَلہٕ، وَلہٕ۔ وسیٖم یَس کوٚر وفا، تٔمۍ کٔر مےٚ بے وفا۔ السلام علیکم۔ چنانی چن چن۔ جاوید احمد، یہِ نہ حظ چھُنہٕ چاینیٖز، یہِ حظ چھُ ییٚتہِ کُے کٲشُر۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِوا ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ؟ زَن چھِ وٲنۍ تٔرمٕتۍ نایجیریا پٮ۪ٹھ۔ نہ حظ، مےٚ چھِ کان، کان۔ بہٕ تَل حظ، کان حظ چھِ مےٚ تہِ زٕ۔ نہ، مےٚ چھِ یِم بٕڈِ بَب سُنٛد، مےٚ اوس بٕڈِ بَب یوت۔ اچھا، ٹھیٖک، ٹھیٖک۔ فاروق صٲبا، یِہوٚے حظ چھِ۔ کُس؟ جاوید احمد، لٔڑکہٕ سُنٛد فادر۔ اچھا، ٹھیٖک۔ مےٚ دوٚپ، یِہوٚے ما چھُ لٔڑکہٕ؟ نہ، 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 بہٕ کَتہِ چھُس لٔڑکہٕ؟ بہٕ گوس مۄہنیوٗ۔ اچھا، ٹھیٖک۔ دوٚپ مےٚ، اَسہِ حظ چھِ خانٛدرٕچ ضوٚرَتھ أمِس نیٚچِس۔ اہن حظ۔ ویسے وُنہِ چھُنہٕ سُہ بوٚڑ کینٛہہ۔ وُنہِ چھُنہٕ سُہ بوٚڑ کینٛہہ۔ نہ، سٲنۍ کوٗر اَپارِ چھے بِہِتھ، دَس دِتَس نظر، ژٕ وٕچھ تہٕ سۄ چھا بوٚڑ۔ دِمو، بہٕ چھُس دَپان، وُنہِ اوس نہٕ سون نیٚچوٗ بوٚڑ کینٛہہ۔ مگر اِنسانَس چھُنہٕ بھروسٕے، کالہٕ چھُ صُبحن آسان۔ نہ۔ پَتہٕ روزٮ۪م نیٚچوٗ، یہِ روزٮ۪م پان۔ آے لگے وۄنۍ۔ بہٕ چھُس دَپان، پننہِ زِندٕ زُو ٲسِتھ والہٕ یِم شُرۍ اَکھ یِم نَکھٕ۔ صحیح۔ پَتہٕ ٲسِم یِم ؤریَس 150 آسٮ۪م وۄنۍ پَتھ کُن ایج، پَتہٕ تہِ کۭژاہ آسٮ۪م ییٚلہِ وۄنۍ زیادَے۔ رٮ۪کسونا چَپٕنۍ چھے گٔمٕژ۔ کیٛازِ؟ نہ حظ، ژٕ چھُکھ وَنان 150 ؤری نیرن مےٚ۔ نہ، بہٕ چھُس وَنان تاپدِگار، تاپدِگار۔ اچھا، وۄنۍ فاروق صٲبا، لٔڑکہٕ چھی دَچھِ پھوٚل، چٲنی درٛے چھِ قٕسمت۔ ییٚمہِ دۄہ یہِ گۄڈٕنِچ لَٹہِ آیے، تَمہِ دۄہ تہِ وَنے أمۍ دَچھِ پھوٚل، دَچھِ پھوٚل، تِم درٛاے پَتہٕ سٲری ژھۄژٕ تِم دَچھِ۔ سون دَچھ چھُ، ٲنہٕ، ژٕ وٕچھے نا لٔڑکہٕ؟ نہ حظ۔ ہے، گام چھُ پِٹان تٔمۍ سُنٛد گام۔ بہٕ چھُس نہٕ گۄڈٕ سودا اورُک وٕچھان، بہٕ چھُس گۄڈٕ سودا یورُک ہاوان۔ ژٕ دِ گۄڈٕ اَپارِ میٛانہِ بٔچی نظر۔ کَتہِ چھُ چون سودا؟ اگر لَگی تہٕ تیٚلہِ۔ وَلہٕ حظ، أسۍ حظ دِموس پانَے نظر۔ دِیِو حظ اَسہِ تُہۍ نظر۔ نہ حظ، دِمو نہ حظ، یہِ چھُ تیٚلہِ یی کرنہِ آز، یہِ چھُ پگاہ تَتہِ چھُم نا گرِ پتہٕ وَنُن نیٚچوِس۔ دِیِو حظ نظر، بہٕ چھُس۔ اچھا، تُلِو، تُلِو، اَوا، أسۍ تَرو نا پَتہٕ ژےٚ نِش۔ پٔکِو تُہۍ، پٔکِو تُہۍ۔ یار میانہِ ہا مہرازے، وَنوُن کَرَے تازٕ تازَے۔ نو ییٚلہِ آسہِ مہرِنۍ ہو پوٗرِتھ، نو زٲنپانہٕ بَنہِ ہا نہٕ کۭتیاہ۔ گوٚبُر، اے لَگیو، اے لَگیو، ڈایپر چھُسا لٲگِتھ؟ اے، بہٕ رَٹہٕ ہن کھۄنہِ أمِس، کَرٕ آلو أمِس مہرنہِ۔ دَپہٕ، وَلہٕ گوٚبرِ، بہٕ ییٖتِس کالَس کھۄنہِ لَگیو۔ اے لَگیو۔ یِہوٚے حظ چھِ کورِ ہن۔ یہِ خاص تَمہِ پَتہٕ کیٛاہ کوٚر یہِ گٲلۍ؟ یہِ چھےٚ یِتھ پٲٹھۍ قدٕ ژھوٚٹ، ہُتھ پٲٹھۍ چھِ یہِ وٲنٛسہِ واریاہ۔ یہِ چھے کم سے کم 27 ؤری۔ تَلہٕ گوٚبرِ تھوٚد وۄتھ۔ تَلہٕ حظ اُکُن پَہَن کھسہِ کٔڑ رَس۔ اَتھ ووٚو عبدالغنی، نو، اَکھ چیٖز چھُ، أمِس چھِ سپرِنٛگ لٲگِتھ، یہِ چھِ وۄٹہٕ تُلان، وۄٹہٕ۔ تَلے پَتھر پیٚٹھ جیٖنٕز کیٛاہ چھُ لٲگِتھ؟ یِم وۄنۍ جیٖنٕز تھاے نا، أسۍ چھِ یِم کورِ ژھۄچہِ تہٕ بیٚیہِ تِم قلم دان ہِوۍ۔ یہِ ہسا چھِ ٹِکواوٕچ ہِش کوٗر۔ گوٚبریا، کٲمٕے یوت۔ ہاں؟ یہِ ہسا چھِ کٲمٕے یوت کوٗر چٲنی۔ سُے وُچھ مےٚ، سُہ وُچھ مےٚ۔ تہٕ یا کوٚر نہٕ یہِ گٲلۍ، یا چھُ گۄناہ۔ تَلو أسۍ تَرو گۄڈٕ أمۍ سٕنٛدِس مٲلِس نِش۔ نہ حظ، نہ حظ، فاروق صٲب، یہِ حظ جاوید صٲب، قدس کُن مہ گژھ ژٕ، کِردارس کُن گژھ، عقلہِ کُن گژھ۔ یہِ چھِ وٕنکیٚس ایم فِل کٔرِتھ کوٗر گرِ بِہِتھ۔ زٕ کٔژ حظ گٔے؟ زٕ حظ گٔے پانٛژھ۔ پوٚرمُت ہے چھُن۔ نہ، ژےٚ تھوٚوُتھ نا یِتھ پٲٹھۍ أمِس باسہِ یہِ تہِ أڑٕے ہن۔ اَدٕ تَلے ووت، أسۍ تَرو أمۍ سٕنٛدِس مٲلِس نِش نا، أمِس اَدٕ کٔر مےٚ کَتھ۔ مٲلِس سۭتۍ۔ اَدٕ حظ، بیٚیہِ چھِو حظ ٹھیٖک؟ ؤلِو، ؤلِو۔ جان جانی جناردن طرف۔ ہے جناب، نہ حظ۔ کیٛاہ کوٚرمُت؟ دِژوا نظرا گُزرا؟ نہ حظ، اَتھ چھُ وَنُن، یہِ چھُ ووٚنمُت پرٛانیو، مےٚ کوٚرمُت خۄدایَن سایہِ دِلبَرو۔ ژےٚ چھے پتہ۔ یہِ پیٖنٛژ کوٗر کٔرِتھ ژےٚ زایہِ دِلبَرو۔ یہِ چھا پیٖنٛژ؟ یہِ گوٚو قٲلہٕ، نہ، یہِ چھُ بِچٲرۍ سۄ پٮ۪نسَل ٹاپَس سُم۔ ہے، ژےٚ باسی پیٖنٛژ۔ اگر ژٕ أمۍ سُنٛد کار وٕچھکھ، کارٕبار وٕچھکھ، اہن حظ۔ ژٕ گژھکھ ریئلی اِمپرٛٮ۪س۔ ہے، نہ حظ، مےٚ نہ حظ مانی نہٕ، مےٚ باسان حظ، یہِ چھُ مےٚ باسان قد واریاہ۔ یا کرنٕے چھُنہٕ۔ نہ حظ، کرنٕے ہتو۔ اَدٕ سا تُل، نیٖرِو رۄبَس حوالہٕ، نیٖرِو رۄبَس حوالہٕ، گٔژھِو۔ نہ حظ، نہ، کرو ہے۔ نہ حظ، نہ، کِہیٖنۍ چھُنہٕ بہٕ چھُس پرواے۔ دَپان کرو ہے، کرو۔ اچھا۔ وۄنۍ یَتھ رٮ۪تَس چھِ کَتھ چَلہِ نا اورٕ یورٕ۔ آ۔ خۄدا ژانتَن گرٕ، بہٕ دِمَے رۄپیَس 200 چَندٕ منٛز۔ اچھا۔ أمِس دِتہٕ بورنویٹا۔ اچھا، ٹھیٖک۔ کم زیادٕ تھدِ ہا، کم زیادٕ تھدِ ہا۔ سۄ گٔے میٛٲنۍ کٲم۔ ژٕ مہ ہےٚ کر، رِشتہٕ چھا ڈن؟ اِنشاءاللہ، بہٕ کرٕ نا گرِ تہِ مشورٕ، نہ، نیٚچوِس سۭتۍ تہِ مشورٕ کرُن۔ کر تیٚلہِ وٕنکیٚن سُلہِ گرِ مشورٕ۔ تُل، بِہِو رۄبَس حوالہٕ۔ ناو اکھ کتھ وۄنۍ پوٚز ژھوٚٹ پہن چھِ، أمِس کرناو بہٕ دوٚیِم پور أمِس عرفان کھارس سۭتۍ۔ فاروق احمد وٕچھوٕ حظ؟ اہن حظ۔ کٔروا کتھا وتھا؟ اہن حظ، دِژے نظر گُزر۔ اَسہِ کٔرِو وۄنۍ کٲم، اَسہِ دِیِو رۄپیہِ 200، 500۔ وۄنۍ نہٕ 500، 500 کینٛہہ۔ یا 1000 دِیِو۔ وۄنۍ ترٛاوَے ژےٚ بہٕ ڈایریکٹ خانٛدرٕکۍ دۄہ مال، ژٕ مہٕ بر پرواے کینٛہہ۔ اکھ کتھ ونے نا، پگاہ کٔرۍزیو کٲم، پگاہ ییٖزیو، دیٖزیو تتہِ گرس یِہنٛدِس نظرا گُزرا، لڑکس دیٖزیو نظرا گُزرا۔ ٹھیٖک چھُ، پرواے چھا کِنہٕ نہٕ؟ رِشتہٕ چھُ دۄن بٲژن تہٕ دۄن گرن آسان، بہٕ چھَس تاکٕے مٔنٛزۍ۔ چایہِ پٮ۪ٹھ یِمہٕ نہٕ أسۍ کینٛہہ۔ اَدٕ کینٛہہ چھُنہٕ پرواے، دَپان ڈایریکٹ بتس پٮ۪ٹھ۔ دَپ یا ترٛٹھ، مےٚ دوٚپ ژےٚ دوٚپُتھ فاقٕے تہٕ پھُکے یِمو أسۍ تور۔ نہ، وٕچھ، گۄڈٕنیتھٕے ترِ نا فِکرِ یِمن کیُتھ کھیوٚن چیوٚن چھُ، رہن سہن، باقٕے چیٖز۔ بہٕ چھُس دَپان، بہٕ وَنہٕ نا یِمن، یِم یِن بَتَس پٮ۪ٹھ، بہٕ چھُس دَپان، یِم کۭتیٛاہ کۄکَر تہٕ دانٛد مارن تَتہِ۔ چٲنی درٛے، اَتہِ کھٮ۪وَے رۄپیَس 500۔ ہَتَے، ژےٚ چھُے پرواے۔ نَتہٕ اگر اٮ۪کاوُنٛٹَس ترٛاوَکھ 1000 رۄپیہِ تہٕ مہربٲنی گژھِ۔ اَدٕ تُل، بہٕ ترٛاوَے اٮ۪کاوُنٛٹَسٕے۔ تُل لَگے بَلاے، ہے، لوٚگ ژےٚ زوٗن وۄنۍ پَنُن، ژےٚ ما چھی پانَس تہِ رِشتہٕ ژھانٛڈُن؟ ہَتَے نیرِ۔ تُل لَگے مےٚ رۄبَس حوالہٕ۔ بہٕ ہسا روزٕ یہِ۔ لال پھٔلۍ پٮ۪ٹھ واپس۔ مےٚ دیُت مےٚ لال پھٔلۍ۔ مےٚ نَے فی لال پھٔلۍ۔ لال پھٔلۍ۔ واپس۔ مےٚ کَتہِ فی؟ لال پھٔلۍ واپس اَنٕے۔ مےٚ نَے فی نہٕ لال پھٔلۍ۔ لال پھٔلۍ۔ بہٕ دِمَے نہٕ لال پھٔلۍ۔ لال پھٔلۍ۔ نہ، بہٕ دِمَے نہٕ۔ مےٚ اوس یہِ۔ وۄنۍ دِ مےٚ لال پھٔلۍ۔ وۄنۍ دِ لال پھٔلۍ۔ بہٕ دِمَے نہٕ۔ وۄنۍ دِ لال پھٔلۍ۔ لال پھٔلۍ۔ رَٹ رۄپیہِ 10، رَٹ رۄپیہِ 10۔ مےٚ نا چھُ یہِ۔ گوٚو باورٕ۔ نیر گوٚبریا، نیر، بہٕ ہا دِمے پتہٕ رۄپیہِ۔ مےٚ نہ ووٚنسٕے کینٛہہ۔ زنان، زنان کٔر مےٚ۔ ژٕ چھُکھ لال پھٔلۍ، لال۔ اَتہِ چھے زنان، زنان کٔرسٕے زنان ژےٚ۔ یہِ چھےٚ نا؟ چندس اَن نا، باورٕ، چندس اَن نا۔ کَتہِ چھے؟ سُہ حظ چھُ وٕنہِ گرِ۔ پگاہ ژھانڈہو نا۔ تہٕ باورٕ کوٚر مےٚ ہتھ میٖنِنگ نا گۄڈٕ ژےٚ وٕچھنہِ۔ بہٕ چھُس دَپان وۄنۍ پَکھ ڈیٖسٮ۪نٛٹ پٲٹھۍ، اَہَن وۄنۍ زَن آوُے ژےٚ ہیٚہَر باب۔ تٔمۍ وٕچھُکھ ییٚتٮ۪ن ژٕ لال پھَلٮ۪ن چُکۍ ژھانڈان، نہ سۄے زہر بدلا دَسُنٕے۔ اَدٕ مےٚ اَن تیٚلہِ نٔے پَلو، اَنَکھ نا مےٚ؟ ہتا ژےٚ نٔے چھے أنٛدٕرۍ کِنۍ۔ ماں باپ کٔرۍ مےٚ نٔے پَلو، ژٕ وٕچھ مےٚ، سُہ کَرِ مےٚ رِجٮ۪کٹ تٔتھٕے۔ تیٚلہِ رِجٮ۪کٹ آو کَری تیٚلہِ باپ۔ ییٚلہِ ژٕ وۄتھ چھے پَکان تیٚلہِ، پَکان تیٚلہِ باورا۔ اے سٲری آیے سالس، سٲنِس بالہٕ یارس چھِ مٲنٛزِ راتھ۔ سٲری آیے سالس۔ باورا بیٚہہ پَتھر۔ یِمو کٔر یِم کھۄنہٕ واٹھ مُنٛڈ نژان، یِمو گژھِ نہٕ یَلہٕ، پَتہٕ کُس بُتھ دِکھ تِمن۔ پاپہٕ کٔرِو مےٚ سُہ خانٛدر۔ تُہۍ نو اَتھ کیٛاہ، مےٚ چھِ پریشٲنی وۄنۍ۔ پاپہٕ کٔرِو تِم نٔے پَلو۔ اَوا، اَنے نا، نو نٔے پَلو۔ پاپہٕ کٔرِو أسۍ رَنو کَٹھ۔ اَوا، کَٹھ رَنو۔ پاپہٕ کٔرِو ہُمن پرٛژھو۔ کٕم نہٕ؟ ہُمن نیٚبرِمٮ۪ن۔ پرٛژھو نا، پرٛژھو سارنٕے۔ پاپہٕ کٔرِو، اَمہٕ کاکنہِ نا پرٛژھوٕے۔ پرٛژھوکھ، اَتہِ کیٛاہ پرٛژھنَے تھاوکھ؟ دوٚپمَے تِمن پرٛژھوٕے نہٕ۔ اچھا، پرٛژھ، تُل پرٛژھوکھ۔ مےٚ چھُ خانٛدر۔ پاپہٕ کٔرِو مےٚ سُہ پٔزی پٲٹھۍ خانٛدر۔ وۄنۍ کٔر مےٚ کھو باورٕ۔ وۄنۍ کٔر مےٚ کھو باورٕ۔ بہٕ سونٛچان ییٚمِس کَتٮ۪ن بہٕ یِم رۄپیہِ 10 لاگَے کیٛاہ؟ یہِ دَپان مےٚ، مےٚ چھُ خانٛدر، تَتھ مےٚ چھُ خانٛدر، تَتھ مےٚ چھُ خانٛدر۔ اَدٕ چھُے نا؟ اچھا، تُل۔ چھُے نا باورا؟ چھُے؟ گٔے 24,000۔ پاپہٕ کٔرِو اَکھ کَتھ وَنہٕ، مےٚ سۭتۍ بیٚہو نہٕ پٔزۍ پٲٹھۍ پابنٛد، مےٚ سۭتۍ خانٛدر۔ بہٕ چھُس دَپان، ژٔمِس پیٚیا تھۄکھ یِم ژےٚ یہِ دِژٕے۔ بہٕ چھُس دَپان، بہٕ گژھٕ ہا تِمَن یورَے، کَرٕ ہا بہٕ تِمَن مُنافقت۔ پانَے مول۔ مےٚ چھُ خانٛدر۔ مےٚ چھُ خانٛدر۔ تہٕ سۄ ژَلہِ گۄڈٕنِکی دۄہ، ییٚلہِ سۄ تِمَن خانٛدر بوزِ نا خانٛدر، سۄ ژَلہِ کالَے دَپہِ زِ بہٕ کَڑٕ واو۔ پاپہٕ کٔرِو بہٕ لاگو سُہ اَتہِ کَن۔ پَتہٕ ژٕ مہراز تہِ تھاو کَلَس۔ چلو، اجکن لاگکھ اجکن، ژٕ آو گژھکھ قمیٖض یزارس منٛز سیوٚد سِمپل پٲٹھۍ۔ مگر باب کرا اکھ کتھ وَنہٕ، مےٚ سُہ سالرن سُہ سوز بہٕ مُجرا۔ یہِ نہٕ نِمَتھ، ژٕ کیٛاہ سالُر نِمَتھ، تَلہٕ بہٕ۔ اَدٕ مےٚ نِیہِ نا سالُر، ژٕ گژھکھ سالُر، بہٕ یِمہٕ نا سالُر۔ ژٕ گژھکھ پانہٕ، بہٕ یِمہٕ نہٕ کینٛہہ۔ ہتو، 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 ژٕ کیٛاہ چھِ ہٮ۪وان وَدُن، ہاں؟ یِم گژھن سٲری مہراز سالَس، مےٚ دَپان ژٕ نِمہوتھ نہٕ مہراز۔ خانٛدر کٔمِس چھُ؟ خانٛدر کٔمِس؟ خانٛدر چھُنہٕ مے۔ ہتو، ژٕ کوٚت گژھکھ؟ مہراز خانٛدر ما چھُے ژےٚ؟ ژٕ کوٚت گژھکھ سالُر؟ مہراز سالَس گژھنو۔ ہتو، مگر ژٕ کیٛاہ چھُکھ فٲطرٕ؟ مےٚ چھُ گژھُن سالُر پانَے۔ ہتو، کوٚت گژھکھ سالُر؟ نو، خانٛدر چھُے نا ژےٚ لگہِ۔ ژٕ چھُکھ نا مہراز؟ سالٕے نی ژےٚ سۭتۍ۔ نہ، اَدٕ بہٕ تہِ گژھٕ سالرَس تو سۭتۍ۔ مگر ژٕ ہاو چھُکھ اصلی باورس منٛز، اصلی باورس منٛز۔ مےٚ دِیِو سالُر۔ ہے، یہِ چھا کانٛہہ عام مہمان پکان؟ ہے، یہِ چھُ مہمانہِ خاص پکان، یہِ چھُ مےٚ ہیوٚت میون نیٚچوٗ مَٹہِ۔ ہے، ژٕ ما چھُکھ بیکل؟ یہِ بٲو دِمہٕ بہٕ تٔمِس ٲسہٕ کِنۍ دٲرِتھ، یُتھُے تٔمِس بدل کُنہِ کِنۍ نیرِ۔ یہِ گژھِ نا باسُن تہِ تٔمِس کینٛہہ تھوٚوُکھ کھٮ۪ن چیٖز۔ میانہِ حساب گژھن آسٕنۍ یِمے، مگر جایہِ ہن کیٛاہ چھکھ، بنگلہٕ کیٛاہ چھُ، کورِ ہن گٔے آباد، مگر جایہِ ہن کیٛاہ چھکھ، وارِ ہن تہِ چھکھ ییٚتہِ، گُپن جایہِ تہِ چھکھ۔ وٕچھُکھ لیٹریٖن باتھ روٗم تہِ نہ، جایہِ ہن پھسے اصل۔ نو، از چھے راتھا اسنٕچ گِنٛدنٕچ مہرازو، گٮ۪ونٕچ نژنٕچ لولا برنٕچ مہرازو، ژٕ چھُکھ راجے مٲلِس ماجے گنٛڈہوے تاجے مہرازو۔ وے مہرازا ہو، مہرازا ہو، مٲنٛزو لاگوے مٲنٛزِ اتھن پوٗرِ نازا ہو۔ وے وے مہرازا ہو۔ السلام علیکم۔ ٹھیٖک چھُو حظ؟ نہ حظ، کم سے کم وۄنۍ۔ بہٕ وَنَے اَکھ چیٖز، ییٚلہِ مےٚ تُہُنٛدِ جوٚڑ نا رِشتہٕ۔ اَہَن حظ، اَوا۔ بہٕ گوس شاد، بہٕ گوس خۄش سٮ۪ٹھاہ۔ نہ حظ، بہٕ تہِ۔ بہٕ وَنَے اَپُز ہُتُے، بہٕ تہِ۔ بہٕ چھُس دَپان، چٲنۍ سۄ کوٗر تالہِ پٮ۪ٹھ تھاوہَن۔ سۄ بِچٲر نَژِ۔ سۄ واتی۔ سۄ نَژِ لَتھو تٔلۍ۔ سۄ واتی تالہِ تیٖژ پٮ۪ٹھ۔ کیٛاہ، نہ قد، نہ کاٹھ۔ بہٕ چھُس دَپان، یہِ اوس اَسہِ قٕسمت۔ بہٕ دِمہٕ ہا یَتھ جایہِ پورَس نظرا گُزرا، اِجازت چھا؟ بہٕ آسہٕ یور گۄڈٕنِچ لَٹہِ۔ تیُتھ کال کٔرۍتو چایہِ کَپا تُہۍ تیار۔ نہ حظ، کیٛاہ چھُکھ ژٕ وَنان؟ ژےٚ کیٛاہ چھُ ووٚنمُت مےٚ؟ ہے، وۄنۍ چھُ اَسہِ کم زیادٕ چھُ اَسہِ کوٚرمُت کینٛہہ تیار نا۔ اہن حظ۔ اَمی ما تھاوان۔ مےٚ دِژ تیٚلہِ مکانَس نظرا۔ کورِ مول چھُ دِوان یِہوٚے نہ حظ، نظر۔ کورِ مٲلِس کیٛاہ چھُ؟ یہِ چھُ آسان کورِ مٲلِس بِچارَس فِکِر۔ بہٕ دِمَے تیٚلہِ جایہِ پورَس نظر۔ دِ نظر، دِ نظر۔ ییٚتہِ چھُ سورُے جان۔ یہِ گوٚو وۄنۍ دوٚیِم فلور، مگر اَکھ چیٖز توٚر نہٕ مےٚ فِکرِ۔ ییٚتہِ چھُ بَچہٕ یَزارٕے ہوت، ییٚتہِ ما بَچہٕ ہسپتال اوسمُت گۄڈٕ؟ نا، بہٕ وَنَے اَکھ چیٖز، میٛانہِ تٔمِس کورِ چھُ اوسمُت کینٛہہ تام قٕسمت، تو ییٚتہِ ہے کُرسی چھِ۔ یِمن ہے رنٛگہٕ بنٛگلہٕ چھُ، یِمن ہے سورُے پیش کش چھُ۔ اما باتھ روٗم کتہِ چھُکھ؟ گۄڈٕ چھُنا کٔشیٖرِ مرضہٕ اکھ، نوٚو رِشتہٕ ییٚلہِ تہِ کرن، گۄڈٕ چھِ دِوان سٲرسٕے نظرا۔ گیٖزر، آے گیٖزرہن تہِ چھکھ۔ انگریزی کموڈ، أسۍ چھِ وُنہِ تہِ کران پچن پٮ۪ٹھٕے۔ اما خۄدایا، أمِس کِتھ کٔنۍ آیہِ آز فرصت؟ مگر توتہِ گوٚو، یہِ گوٚو جانٕے دِی۔ نا، جاوید احمد کوٚٹھ لوسے مےٚ، ژےٚ چھُتھا کمٕے بنٲومٕژ یہِ بٔڑ یہِ جاے؟ شُکر بنی میانہِ۔ دیٖزِ حظ وۄنۍ سٲرسٕے نظر، یہِ کیٛاہ دۄن کمرن کیٛاہ نظر دِژ؟ نہ حظ، مےٚ دِژ سٲرسٕے۔ نہ حظ، ژٕ کالس کیٛاہ سٲرسٕے؟ پکنس ٹِکنس منٛز حظ چھُس بہٕ گولی۔ نہ حظ، کوٚت آسہِ سٲرسٕے دیُن؟ اہن حظ۔ ہیٚرِ کنہِ چھِ سِنٹیکس زٕ، بیٚیہِ چھو تٔتھی گیس مَچہِ زٕ، تتھ لرِ چھُو صندوٗق، تتھ لرِ چھُو کیٛاہ تام ٹرٛٮ۪ک، وۄستہٕ بٔنمِس کمرس تتہِ چھُو فرٛج، بیٚیہِ چھُو لاکر، اہن حظ۔ ہُمٮ۪ن کِس کمرس منٛز چھُو بیڈ، ہُمٮ۪ن کِس منٛز چھو کُرسی تہٕ بیٚیہِ چھُو فین۔ شاہس۔ ہُمٮ۪ن کِس منٛز چھو کورِ یا کملہٕ۔ بٔنمِس منٛز چھُو لیٹریٖن باتھ روٗم ہُمہِ طرفہٕ۔ أتی چھُو جنریٹر، أتی چھُو اِنوٲٹر۔ وۄنۍ کیٛاہ بہٕ چھُس روٗدُس؟ دَپان، ژٕ چھُکھ سِکینر؟ کیٛازِ؟ نہ، یوٗت فاسٹ نظر دِنۍ۔ نہ حظ، أکِس کورِ مٲلِس چھُ پٮ۪وان واریاہ فوکس تھاوُن۔ واریاہ حظ، واریاہ، واریاہ۔ اہن حظ، آ۔ تَمہِ پَتہٕ تہِ، بہٕ چھُس دَپان، بہٕ گوس خۄش۔ گوٚکھا؟ بہٕ گوس خۄش، ژٕ آکھ یور۔ وۄتھ کر چایہِ سِنٛگلُک اِنتظام، بیٚیہِ تارٕ نِنہِ۔ ہے، گوٚبرِ، ہے، اَن چاے۔ اچھا، ٹھیٖک۔ ہتا گوٚبریا، تہٕ چاے تار أمِس نوٚو۔ وۄنۍ حظ، بہٕ تہِ وٕچھن گوٚبُر مےٚ تہِ۔ نظرِ کوٚت گوٚو باورٕ؟ اما یِم ایزان چھِ، یِم آسن درٛوگۍ نا؟ اوا۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِوا ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ اوا، اَصٕل پٲٹھۍ۔ تُہۍ چھِوا ٹھیٖکٕے؟ اَہَن حظ، اَصٕل پٲٹھۍ۔ تُہۍ چھِوا لٔڑکہٕ؟ اَہَن حظ، بٕے چھُس لٔڑکہٕ۔ اچھا، ٹھیٖک۔ چیٚیِو حظ چاے، چیٚیِو حظ چاے۔ ہاں؟ چیٚیِو چاے۔ ٹھیٖک، یہِ کیٛاہ چَوان، چَوان؟ چیٚیِو حظ، چیٚیِو۔ چَوان ہے چھُ۔ چیٚیِو، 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 چاے چیٚیِو۔ یہِ حظ چھُ گدرِ۔ وٕچھ وۄنۍ۔ یہِ حظ چھُ، اوا۔ توتہِ ہے چھُ مےٚ دولہٕ وٕچھان۔ یہِ وٕچھ۔ یہِ چھُ أمِس اورَے۔ نہ، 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 یہِ چھُ أکسٕے جایہِ تِرکان۔ یہِ چھُنہ۔ ہے، یُتھ لٔڑکہٕ کَتہِ بَنی؟ یُتھ نہٕ بَنہِ۔ مٲلِس ماجہِ ہٕنٛز نَس تھٲومٕژ ہمیشہِ برقرار۔ اہن حظ۔ کُنہِ جایہِ منٛدچھوو نہٕ ناو اَسہِ، کُنہِ جایہِ ووٚن نہٕ اَسہِ کٲنٛسہِ۔ ناو کیٛاہ چھُے ناو؟ مےٚ چھُ ناو رٔیٖس۔ رٔیٖس صٲب۔ کیٛاہ؟ رٔیٖس۔ رٔیٖس۔ اَتہِ نیران کیٛاہ تام ٲیِس۔ مےٚ چھُ ناو رٔیٖس۔ چانہِ تٔمِس بٔچی چھَنہ زنٛگہٕ ژھۄچہِ؟ آ۔ یِتھ کٔنۍ چھِ أمِس زٮ۪و تھوڑا۔ اچھا، ٹھیٖک۔ تھوڑا۔ نہ، رَلیو وے، رَلیو وے۔ رَلیو۔ یے رَلیو، ہورٕ چھِ زنٛگہٕ ژھۄچ، یورٕ چھِ زٮ۪و ژھٔٹ مۄکلے۔ یے رَلیو۔ نہ، یہِ چھُے قہر، یہِ چھُ، ہے، ییٚمۍ سُنٛد کر ژٕ محلس منٛز معلوٗم۔ اچھا، ٹھیٖک۔ پتہٕ کھرے ژٕ کورِ مول۔ آ۔ تۄہہِ چھُنا مےٚ ہیہَر باب؟ مےٚ نہ ٲس نہٕ سۄ پَیی، مےٚ دوٚپ یُتھُے سبز اوس۔ ہاں؟ مےٚ دوٚپ، ژٕ چھُکھ خبر کُس۔ خبر کُس۔ خبر کُس۔ وۄتھ لگے نیر، ژٕ نیر، وَلہٕ بہٕ کَرو بُجیَس سۭتی۔ نیر۔ چون چھُ، چون چھُ۔ صُبحَس کَرو، وۄتھ لگے۔ صُبحَس کَرو خانٛدر۔ نہ، کالے کَرو، کالے کَرو۔ ژےٚ چھُیا باسان یہِ رِشتہٕ روزِ ٹھیٖک؟ ہے، کیٛاہ چھُکھ ژٕ وَنان؟ ہے، أمِس کَریو مےٚ کَمو کَمو زارٕ پار۔ کیٹرینا کیف ہُنٛد مول، تٔمِس تھایہِ زنٛگہٕ۔ اچھا۔ یور یی۔ ٹھیٖک۔ سۄ ٲس مےٚ یی وَنان، یہِ مارُن کُنہِ جایہِ۔ بہٕ نیرا؟ ہے، کَٹھ مور مےٚ چانہِ موٗجوٗب، کیٛاہ چھُکھ وَنان بہٕ ژَلہٕ؟ نہ حظ، مےٚ ییٚتٮ۪ن گَرٕ چھُے، ژےٚ کھیوٚتھ، سُہ گوٚو مےٚ کھیوٚمُت۔ مےٚ چھُ کامہِ رَژھ کھنٛڈ گَرِ، بہٕ نیرٕ، مےٚ چھِ تِمَن نِوٕز تہِ وَنٕنۍ تھوڑا۔ توتہِ سوزَے بہٕ سِنۍ رَژھ توٗرۍ۔ چلو تیٚلہِ۔ مےٚ لَگہِ ہا ژےٚ وَرٲے ہٮ۪کا بہٕ کھٮ۪تھ؟ نہ حظ، وۄنۍ چھِ دِلَس چھِ دِلہٕ مٔنٛزی وَتھ۔ پٔکِو، پٔکِو، بہٕ یِمَے نا سۭتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ ویٖڈیو آسِوٕ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنَس سۭتۍ سۭتۍ چھو تۄہہِ پَیی، لاسٹَس چھِ أسۍ ٹاپ فینَن ہٕنٛدۍ ناو وَنان۔ أزِکۍ ٹاپ فین چھِ یِتھ کٔنۍ: محمد عباد ڈار فرام سرینگر، یہِ چھُ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ تہٕ تَتہِ پٮ۪ٹھ۔ نمبر 2 پٮ۪ٹھ چھُ ملک توحیٖد، تہٕ یِمو چھُنہٕ پَنُن ایڈریس لیوٗکھمُت کینٛہہ، البتہ چھِ یِمو واریاہ زیٖٹھ کومٮ۪نٛٹ لیٖچھمٕژ۔ تہٕ نمبر 3 پٮ۪ٹھ چھُ بٹ اُمیک، نمبر 4 پٮ۪ٹھ چھُ صہیب احمد تانترے، یِم چھِ روزان نوگام، پننہِ نوگامٕے، شانگس نوگام۔ لاسٹس پٮ۪ٹھ عدنان الطاف، یِم چھِ روزان نمبلہٕ، شاید ییٚتہِ یُس اسلام آبادس منٛز أسۍ مٹن نمبل چھُ، شاید تتی۔ مگر تُہۍ وٕچھِو، اتھ منٛز چھِ کینٛہہ غلطی یہِ کران کہِ پنُن ایڈریس چھِنہٕ لیکھان کینٛہہ۔ ایڈریس تہٕ گامُک ناو، بِلکُل۔ تہٕ ڈسٹرکُک کٔرِو مینشن۔ بیٚیہِ تہٕ بیٚیہِ آدھار کارڈُک فوٹو سٹیٹ اکھ۔ بیٚیہِ ییٚمِس 100 پلس کومٮ۪نٛٹ آسن، تٔمۍ سُنٛدُے ناو یی ویٖڈیوَس منٛز وننہٕ۔ بِلکُل۔ باقٕے کرُن چھُ یِہوٚے، کومٮ۪نٛٹ چھِ زیادٕ سے زیادٕ کرنہِ۔ یتھ ویٖڈیوَس پٮ۪ٹھ چھِ أسۍ، یتھ ویٖڈیوَس کۭژاہ ایم تھاوو آز لایکن؟ لایکن ہٕنٛز ہا؟ لایکن ہٕنٛز تھاوو أسۍ آز یتھ 10,000 گۄڈٕنیتھ۔ 10,000۔ 10,000 لایکہٕ تہٕ شِیر کٔرۍزیو زیادٕ سے زیادٕ۔ باقٕے دِیِو پارٹ فورتھس تامَتھ اجازت۔ اللہ حافظ۔